بسم اللہ الرحمن الرحیم۔ وٕٹھۍ میٛٲنیو ٹاٹھیو بچو، تُہُنٛد أزکِس سبقس منٛز خیر مقدم۔ آز چھِ أسۍ اکھ نوٚو سبق پران، ییٚمیُک عنوان چھُ نستہٕ پھُپھٕج۔ یہِ چھِ اکھ لُکہٕ کتھ۔ لُکہٕ کتھ چھےٚ، یہِ چھَنہٕ آسان کٲنٛسہِ خاص اِنسانن بنٲومٕژ، یہِ چھِ سیٖنہٕ بہ سیٖنہٕ پکان برٛونٛہہ برٛونٛہہ۔ اتھ منٛز چھِ آسان اِنسانن، جِنن، چاروایَن تہٕ بالا فطری زُو زٲژن مُتعلق کینٛہہ کتھٕ تھُرنہٕ آمژٕ۔ تہٕ یۄس یہِ نستہٕ پھُپھٕج لُکہٕ کتھ چھِ، یتھ منٛز چھُ اسہِ پرٛون گٲمی ماحول درٛٲنٛٹھۍ گژھان، یتھ منٛز غریٖب زٔمیٖندارن بِچارن کینٛہہ سرمایہ دار تہٕ کھۄجہِ ظُلم کران چھِ۔ ؤلِو، تُہۍ پھِرِو پننہِ کِتابہِ ہُنٛد صفہٕ نمبر 76 تہٕ أسۍ کرو أزیُک سبق شروٗع۔ نستہٕ پھُپھٕج۔ گۄڈٕنِچ کینٛہہ الفاظ، یِہِنٛد معنی کرو بیان۔ قٲفل گوٚو چٲلۍ ہاوَن وول، اَجہِ مٮ۪نٛگہِ ٹوٗپۍ تھاوَن وول۔ حٲل گوٚو عادت۔ بیٚہوال، کٲم کار نہ کرن وول، ییٚمِس نہٕ کٲم کرنٕچ حٲل آسہِ۔ ژکھ گوٚو شرارت۔ پھی گوٚو شکھ۔ پھرٛاٹھ، البانہِ پھالہٕ سۭتۍ زٔمیٖن واینٕچ زیٖٹھ رٕکھ۔ تھپہِ تھارِ گوٚو بامبرِ یا بامبرِ منٛز۔ پُرن گوٚو سُہ زٔمیٖن ژکُل یتھ پٮ۪ٹھ مکانہٕ بناونہٕ یِوان چھُ۔ یِم ٲسۍ بارٕنۍ جورا۔ أکِس اوس ناو حبہٕ تہٕ بیٚیِس نبہٕ۔ نبہٕ اوس سیٚدٕ ہوٚل تہٕ قٲفل۔ سُہ اوس اَجہِ مٮ۪نٛگہِ ٹوٗپۍ تھاوان۔ حبہٕ اوس زیٖرکھ تہٕ جکھن وول۔ گرس منٛز اوسُکھ دۄہے دنٛد وۄزُن آسان۔ دَپان، یِم ٲسۍ زٕ بارٕنۍ، حبہٕ تہٕ نبہٕ۔ حبہٕ اوس بڑٕ چالاک، محنتی، مگر حبہٕ اوس قٲفل، بے کرتوٗت، ہۄپٲرۍ اوس سیٚدٕ ہوٚل، تہٕ یِمن اوس آسان گرِ دۄہے لڑٲے تہٕ جھگڑٕ۔ نبہٕ اوس نہٕ حبٕنۍ کانٛہہ کتھٕے مانان۔ ٲخٕر پیوٚو بیوٚن بیوٚن نیرُن۔ نبہٕ اوس قٲفل، بے کرتوٗت، سُہ اوس نہٕ حبُن کِہیٖنۍ مانان، تہٕ وۄنۍ درٛاے لاسٹَس پٮ۪ٹھ، ٲخرَس پٮ۪ٹھ بیوٚن بیوٚن، الگ الگ۔ حبہٕ لوٚگ رٕتۍ پٲٹھۍ گرٕ کرنہِ، اما پوٚز نبس وول شِکسن نال۔ حبہٕ اوس محنتی، تٔمۍ بنوو گرٕ پنُن اصل پٲٹھۍ، مگر نبس آیہِ غُربت۔ ییٚلہِ وُٹھن متھُن سوٚمب انِمہٕ تہِ بیٹیوس نہٕ، تہٕ گوٚو أکِس خۄجَس نِش۔ دوٚپنَس، "خۄجہِ صٲب، شوٹھ رَٹتَن طلبَس۔" ییٚلہِ أمِس نبس زبردست غُربت آیہِ، تہٕ یہِ گوٚو پتہٕ أکِس خۄجہِ صٲبَس، دوٚپنَس، "ہے خۄجہِ صٲب، شوٹھ رَٹتَن وۄنۍ طلبَس، بہٕ کرٕ ہا طلب گٔری ژےٚ نِش۔ خدمتھا کرہے، بہٕ کرٕ ہا چٲنۍ خدمت۔" خۄجَن دوٚپُس، "مےٚ چھُ مۄہنیو ضروٗرت، مگر مےٚ گژھِ سُہ مۄہنیو آسُن، ییٚمِس نہٕ زانٛہہ ژکھ کھسہِ۔" خۄجہِ دوٚپُس، "ہے، مےٚ ضروٗرتٕے مۄہنیو چھُ، مےٚ طلبس مۄہنیو رَٹُن چھُ، مگر مےٚ گژھِ تیُتھ نفر آسُن، ییٚمِس نہٕ زانٛہہ شرارت کھسہِ۔ ییٚمہِ ساتہٕ ژکھ کھسہِ، تَمہِ ساتہٕ ژَٹَس بہٕ نَس۔ شرط روٗد یی کہِ اگر أمِس مۄہنِوِس کُنہِ ساتہٕ ژکھ کھٔژ، تہٕ خۄجہِ ژَٹٮ۪س نَس۔" نبن دوٚپُس، "مےٚ حظ چھُ یہِ شرط منظوٗر۔" نبن مون یہِ شرط کہِ اگر أمِس ژکھ کھسہِ تہٕ أمِس یی نَس ژَٹنہٕ۔ خۄجَن کوٚرُس طلب مُقرر تہٕ بیوٗٹھ نبہٕ مۄہنیو گٔری کرنہِ۔ خۄجَن کوٚر یہِ طلب أمِس مُقرر، تَوٕ پتہٕ بیوٗٹھ نبہٕ أمِس خۄجہِ صٲبٕنۍ خدمت کرنہٕ خٲطرٕ، مۄہنیو گٔری کرنہٕ خٲطرٕ۔ ٹاٹھیو بچو، أزکِس ٲسِن اجازت، صُبحن کرو بیٚیہِ مُلاقات۔ خدا حافظ۔